کٔرِتھ کینٛہہ پوٚرُکھ، مگر وۄنۍ چھُ قرآن چہِ پونٛسہٕ پانہٕ مۄکلاوان۔ شامَس گٔے تِم کینٛہہ۔ اور اَمہِ پَتہٕ یِم لۄکٕٹۍ یِم شُرۍ چھِ، یِم سورُے کینٛہہ پَران، تِمو منٛز کۭتیٛاہ چھِو تِم یِمَن تۄہہِ یہِ قرآنِ پاک دیُت؟ مےٚ ووٚن تِمَن واپَس نیرُن، تِمو دِیِو مےٚ اَمیُک پِکچَر۔ یہِ علاقہٕ چھُو تۄہہِ ژورو اَنٛدو گٔنٛڈِتھ۔ تُہۍ کٔرِو تصوُر، کَتہِ مدیٖنہ منورہ تہٕ مکہ کَتہِ واتنو۔ تَتہِ پٮ۪ٹھ یوٚتام کۭتیٛاہ ساسہٕ واد، لَچھٕ واد لُکھ چھِ، یِمَن نہٕ کلمہٕ نصیٖب چھُ۔ تۄہہِ اوسوٕ کانٛہہ بوٚڑ بارٕ عٲلی شان دٮ۪ماغ علاوٕ دِنہٕ آمُت، تۄہہِ کوٚرہاو ایٖمان عطا؟ تۄہہِ اوسوٕ کانٛہہ عٲلی شان دۄیو بدلہٕ ژور أچھ، تۄہہِ کوٚرہاو ایٖمان عطا؟ تۄہہِ اوسوٕ کانٛہہ زیادٕ قٲبلیت؟ آدم علیہ السلامس دِژٕکھ الگ اُمت، پٔرِو أمۍ سُنٛد کلمہٕ، مٲنِو أمۍ سُنٛد اسلام تہٕ وٲتِو جنتس۔ نوح علیہ السلامس دِژٕکھ الگ اُمت، موسیٰ علیہ السلامس دِژٕکھ الگ اُمت۔ درسگاہ چھُ نِکٮ۪ن شُرٮ۪ن خٲطرٕ۔ پنُن پان چھُ تِمن گوٚمُت مٔشِتھ۔ بہٕ چھُس آمُت یہِ یاد پاونہٕ خٲطرٕ کہِ ژُدرمنہٕ کیو لُکو، شُرٮ۪ن ہٕنٛز آیو تۄہہِ فِکر، مگر وۄنۍ کٔرِو پنٕنۍ فِکر۔ قبرِ منٛز وسنہٕ برونٛٹھ پٔرِو سا کینٛہہ نتہٕ۔ اور ونٛدس چھو تۄہہِ فرصت آسان، ونٛدس منٛز سوٗرٕ 10 تہِ ہیٚکِو یاد کٔرِتھ، سپارٕ 10 تہِ ہیٚکِو پٔرِتھ۔ بہٕ چھُس نا یِمن جوانن ونان، یِم ییٚکیٛاہ بِہِتھ چھِ، یِمن چھُس دپان، خۄدایَن سوٗزنسو بہٕ یور تۄہہِ اکھ سوال پرٛژھنہٕ خٲطرٕ۔ تۄہہِ چھُسو ونان، تۄہہِ سارنٕے جوانن۔ خۄدایَن ووٚن مےٚ، یِمن پرٛژھ سا، کیٛاہ چھُ پرٛژھُن، تتھ چھُ تۄہہِ جواب دیُن۔ خۄدا صٲب چھُ ونان، ؤنِو سا، مول اوسوٕ شٔنگِتھ، موج اوسوٕ شٔنگِتھ، انہِ گوٚٹ اوس، تُہۍ ٲسِو ماجہِ ہٕنٛدِس شِکمس منٛز تَمہِ وِزِ بنان۔ کمرٕ تہِ اوس بنٛد، تَمیُک تہِ اوس انہِ گوٚٹ، راتُل اَمیُک تہِ انہِ گوٚٹ۔ نہ چھو مٲلِس خبر، نہ چھو ماجہِ خبر۔ ؤنِو سا، أچھ کٔمۍ بناوناینو؟ جواب دِیِو، خۄدا صٲبن۔ زبان کٔمۍ دِژنو؟ برم، بیلم، میڈولا کٔمۍ کرنوونو فِٹ؟ سُہ چھُ دَپان، میانہِ یِمو أچھو سۭتۍ، میانہِ زیٚوِ سۭتۍ، میانہِ یِم دٮ۪ماغہٕ سۭتۍ ہسا پَریو تۄہہِ فٔسٹ پٮ۪ٹھٕ میٹرِکس تام 50 کِتاب۔ پوٚر نا؟ اردو، English, math, social science, science, کم سے کم پانٛژھ کِتاب ہر ؤری۔ میٹرِکس تام کٔژ گٔے؟ سُہ چھُ دَپان، میانیو دِژمٕژو أچھو ہسا پَریو تۄہہِ 50۔ مےٚ تہِ ہسا ٲسمو پنٕنۍ اکھ کِتاب دِژمٕژ، تتھ منٛز کٔژ سپارٕ چھِ؟ سُہ چھُ مےٚ اَتہِ تۄہہِ پرٛژھناوان، ؤنِو سا، میانیو دِژمٕژو أچھو، دٮ۪ماغن، دِلن، زیٚوِ ہسا پَریو تۄہہِ ہُم 50۔ ؤنِو سا، میانہِ 30 کیازِ کریو نہٕ کمپلیٖٹ؟ تس چھا پرٛژھنُک حق کِنہٕ نہ؟ چھُ سا حق؟ اتھ جواب دِیِو، کیازِ پَریو نہٕ؟ یہِ پرٛژھنہِ سوٗزنس تٔمۍ بہٕ یور، یہِ سوال ہٮ۪تھ سوٗزنس۔ اس لیے تُہۍ کٔرِو آز لفظ، دٔپِو، مولوی صٲب، ییٚمہِ دۄہ ژٕ آیاکھ، ژےٚ حض تھووُتھ اَسہِ یاد۔ اَسہِ حض روٗز نہٕ اوکُن دھیان کینٛہہ، مٔشِتھ حض اوس گوٚمُت۔ ژےٚ پووُتھ یاد، تَمہِ دۄہ شام پٮ۪ٹھ حض کوٚرُے اَسہِ شروٗع۔ ؤری حض گوٚو، اَسہِ حض مۄکلاوے 30۔ چھا صحیح کِنہٕ نہ؟ ؤنِو، کُس کُس کٔرِو یہِ؟ اَتھٕ تُلِو ہیوٚر۔ لفظ کٔرۍزیو نہٕ اَپُز کینٛہہ، خۄدا چھُ وٕچھان۔ چلو بس تھٲیِو۔ بہٕ اَمی خٲطرٕ آس بہٕ آز وٲرون، بیٚیہِ ٲس نہٕ مےٚ کٕہٕنۍ کٲم۔ بھیا، رۄپَے چھَنہٕ بہٕ یِمہٕ ہا ریلیف ہٮ۪تھ۔ زٔمیٖندار چھُس نہٕ، یِمہٕ ہا بہٕ دانہِ ہٮ۪تھ۔ حکوٗمت چھَم نہٕ، یِمہٕ ہا بہٕ بدل کینٛہہ ہٮ۪تھ۔ مےٚ دوٚپ، وۄنۍ چھُ تَرنہٕ تَرنُے، تِمَن کَر تعزیت تہٕ باقیَن پاو یاد، بایو، تۄہہِ کیٛاہ کوٚروٕ؟ چھُنا؟ ییٚتہِ اوس بِچور اکھ، کیٛاہ اوس ناو مولویَس، غلام محمد موٗرو۔ تٔمۍ نی لڑکہٕ کٔژ حٲفظ بنے یتھ علاقس؟ بنے یا؟ اَدٕ مگر یہِ چھُ علاقہٕ مۄختصر، یہِ چھُ ژورو اَندو پہاڑو سۭتۍ گٔنڈِتھ۔ یور چھُنہٕ خۄدا رٔچھِن کانٛہہ فتنہٕ، یور چھُنہٕ انفیکشن۔ تُہۍ اگر یژھِو پنُن علاقہٕ اسلٲمی علاقہٕ بناوُن، ہیٚکہِ نا بٔنِتھ؟ تۄہہِ چھو نہٕ ییٚتہِ کٕہٕنۍ پریشٲنی۔ مگر ییٚلہِ مےٚ وُچھ سٲری ہُتہِ پٮ۪ٹھ یور تام وۄڈنٔنی ریش ژٔٹمٕتۍ، یِژ مےٚ یورٕ گاڑِ وٕچھ گژھان سارے بے پردٕ زنہِ، اسلام کتہِ چھُو تۄہہِ؟ اَسہِ کَمہِ سۭتۍ چھُ شوٗب؟ کَمہِ سۭتۍ چھُ شوٗب؟ تیٚلہِ؟ اور وٕنکیٚنُک دُنیا یُس چھُ، سُہ چھُنہٕ سٲنِس دُنیاہَس زاگان، سُہ چھُ سٲنِس ایٖمانَس زاگان۔ ییٚلہِ ایٖمانٕے کمزور گوٚو، تیٚلہِ کیٛاہ بَنہِ؟ تۄہہِ آوا کَتھ سَمجھ؟ چلو بس، اللہ تعالیٰ دِیِن اَسہِ سارنٕے۔